ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ یِمن ژورن یارن اندر اوس عثمان رضی اللہ تعالیٰ۔ مولوی انورن کٔر تعریف رحمت اللہ، رب قبر کرُس پر نور۔ باقین اسلافن سار، دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوٗزنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ از یِم محرمس منٛز گُر سجاوان، یاد تھٲیزیو، تِم چھِ خلاف، تِم چھِ نعوذ باللہ لعن و طعن کران عائشہ صدیقہ رضی اللہ تعالیٰ عنہ، عمر رضی اللہ تعالیٰ عنہ، فاطمہ رضوان اللہ تعالیٰ علیہم اجمعین۔ مسلمان چھُ دپان، بہٕ نیرٕ گُرِ تٔلۍ تہٕ ؤری نیرِ شونٛٹھ ہیوٗ۔ انا للہ و انا الیہ۔ مسلمان چھُ جلوسن تماشہٕ وٕچھنہِ گژھان۔ مسلمان چھُ گژھان محرمٕکۍ جنڈٕ کھالنس اندر پنُن کردار ہاوان۔ دپان، نہ حض، اتحاد، اتفاق، ییٚتہِ صحابن آسہِ نہٕ احترام کرنہٕ یِوان، تِمن سۭتۍ نہٕ اتحاد، تِمن سۭتۍ نہٕ اتفاق تھاوُن۔ یِم صحابن آسن بُرٕ بلہٕ ونان، سون ایمان۔ رحمت بے حد سوٗزنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ کیٛاہ ونان مولوی انور رحمت اللہ؟ دپان، دینِ اسلامس رب سٕنٛز یٲری، تِمنٕے ناو پیوٚو مذہب دار۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ صحابو چھُ پنُن زُو کوٚرمُت قربان۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمو اکہِ دۄہ صحابن ووٚن، مالٕچ چھِ ضروٗرت اسلامس۔ یہِ عثمان اوس، ییٚمۍ 900 اوٗنٹ تہٕ 100 گُرۍ دِتۍ۔ ییٚمہِ عثمانن دینار تہٕ درہم أنۍ۔ یورٕ دورُس جامہ مبارک رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ اورٕ یورٕ کران اتھ۔ فرموس، ما ضر عثمان۔ فرموکھ، وۄنۍ واتنایہِ نہٕ عثمانس کانٛہہ عمل ضرر۔ گژھ یہِ خۄش گژھی تہِ کر، معاف کری ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ یِمو کٔرۍ واریاہ تکلیف برداشت، بلکہ چھُ آمُت جنگِ تبوکس اندر اوس سُہ حال مسلمانن، یِم ٲسۍ اوٗنٹ ذبح کران، اوٗنٹ ذبح کرنہٕ پتہٕ اوجڑی منٛز گُہہ کڑان، سُہ گُہہ ٲسۍ چِڑان، یُس آب اوس نیران، سُے ٲسۍ چٮ۪وان صحابہ۔ أزیُک مسلمان کرِ برداشت؟ أزیُک مسلمانس چھُنہٕ پیش پکُن تہِ گژھان برداشت۔ صحابو چھُ اوجڑی گُہہ چُڑمُت، سُہ آب کوٚڑمُت تہٕ سُہ چوٚمُت۔ کُنہِ دۄہ پرو سُہ واقعہ تہِ انشاءاللہ۔ صحابو چھُ واریاہ سختی کٔرمٕژ برداشت۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ ژےٚ کیٛاہ ایمان تھاوُن؟ سٲری زانُکھ مقبول بٲری، اہل بیت مہاجر بیٚیہِ انصار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ ژےٚ کیٛاہ چھُے کرُن؟ صبحٕکہِ وقتہٕ کر تہٕ بیدٲری، نعت چھُے لایان پانہٕ غفار۔ کیٛاہ چھُے ونان؟ انوارا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔